چھُ فیاض۔ آ، سُے چھُ۔ فیاض گوٚبرا، ہتا فیاضا، یہِ کیٛاہ حال چھُتھ بنوومُت پننِس پانس؟ فیاضا، مےٚ کُن ہا، مےٚ کُن۔ ہتا بہٕ ہا چھُسے مامہٕ لال۔ مامہٕ لال ہا چھُسے یپٲرۍ ہا یپٲرۍ۔ بہٕ ہا چھُسے مامہٕ لال، پنُن نا پنُن مامہٕ لال۔ بہٕ چھُس قٲتِل۔ وٕچھ گوٚبرا، گوٚبرا۔ مےٚ کوٚر قتل۔ وٕچھ گوٚبرا، کُس حال چھُتھ پننِس پانس بنوومُت۔ چاچا، مےٚ کوٚر قتل۔ نا گوٚبرا، مےٚ مٲر۔ ژےٚ نا کوٚرُتھ نہٕ یہِ قتل۔ یہِ آو وُجوار گرٕ تٔمۍ ظٲلمن، تٔمۍ تبریز خانن۔ تٔمی وُجوار یہِ گرٕ سورُے۔ وٕچھ گوٚبرا، تَلہ یہِ تہٕ پننہِ لٲنہِ پٮ۪ٹھ۔ أمۍ سٕے ظٲلمس چھُکھا کھۄر چھلان، ییٚمۍ چٲنِس گرس ڈوٹھ ژھُن؟ چاچا، ژٕ کیٛاہ چھُکھ یہِ وَنان؟ وٕچھ۔ مےٚ وُجوار گرٕ پنُن پانے۔ وٕچھ، وٕچھ گوٚبرا، چٲنِس مٲلِس نا اوس نہٕ تقصیٖر۔ تبریز خانن نا ٲس رشیٖد خانٕنۍ کوٗر قتل کٔرمٕژ۔ تَمہِ پتن ییٚمہِ ساتن عدالت وانن منٛز گوٲہی دِنۍ ٲس، سۄ دِژ مٲلۍ چٲنۍ رحمانن۔ سُے کھوٚت تٔمِس تقصیٖر۔ پتہٕ گوٚو تبریز خانس تہٕ تٔمِس میوٗل 14 ؤری سزا۔ 14 ؤری یُتھُے تبریز خان ظٲلِم یَلہٕ گوٚو، تٔمۍ ہوٚر سُے آج تُہنٛدِس گرس تہٕ چون مول تہِ ژھُنُن قتل کٔرِتھ۔ کیٛاہ؟ تبریز خانن کوٚرا میون مول قتل؟ أمۍ وُجوڑا میون گرٕ۔ ماما، بہٕ وُجاڑٕ تٔمۍ سُنٛد گرٕ۔ ماما، بہٕ وُجاڑٕ تٔمۍ سُنٛد دُنیا۔ بہٕ وُجاڑٕ تٔمۍ سُنٛد دُنیا، ماما، بہٕ وُجاڑٕ تٔمۍ سُنٛد دُنیا۔ گوٚبرا۔ تبریز خانہ، ژےٚ وُڈووُتھ میون گرٕ، بہٕ وُڈاوَے چون دُنیا۔ تبریز خانہ، ژےٚ تھوٚتھس نہٕ کُنہِ لایق۔ آ، قسم چھُ مٲلۍ سُنٛد، قسم چھُ ماجہِ ہُنٛد، قسم چھُ تٔمِس معصوٗم بیٚنہِ ہُنٛد۔ بہٕ وُڈاو چون دُنیا۔ آ، بہٕ وُڈاو چون دُنیا۔ بہٕ وُڈاو چون دُنیا۔ بہٕ وُڈاو چون۔ گوٚبرا، گوٚبرا، گوٚبرا۔ میانہِ پروردگار، وۄنۍ کر أہٕنٛدِس کُنِس پوٚترس رٲچھ تہٕ رفاقت، یہِ مہٕ دِن تٔمۍ سٕنٛدٮ۪ن ظٲلِم اَتھن تَل۔ کیٛاہ چھُو وَنان؟ آ، کارٕبار چھُ ٹھیٖک چلان۔ برٛاوُن شُگر، چرس، ژٔری لو، یہِ چھِ میٛٲنۍ زِندگی۔ ٹھیٖک، ٹھیٖک۔ نہ، نہ۔ تبریز خان، ژےٚ ووٚتھُن میون مول۔ ژےٚ کیٛاہ سہارٕ دیُتُتھ مےٚ؟ ژےٚ بوٚرُتھ میانٮ۪ن رگن منٛز زہر، سُہ زہر، ییٚمہِ سۭتۍ مےٚ کِہیٖنۍ تہِ لبنہٕ آو۔ آ، ژٕ چھُکھ قٲتِل۔ ژےٚ مورتھن میون مول۔ ژےٚ مورتھن میون مول۔ ژےٚ کٔرتھن میٲنۍ بیٚنہِ قتل۔ تٔمۍ سٕنٛدِ قتلُک ذِمہٕ دار تہِ چھُکھ ژٕے۔ آ، تۄہہِ کٔرٕو سٲزِش۔ تہٕ مارنووُن میٲنۍ موج۔ تبریز خان۔ گوٚو، ژٕ چھُکھ سٲرسٕے وٲقف گوٚمُت۔ آ، تبریز خان، آ۔ وۄنۍ۔ گوٚو، ژٕ چھُکھ سٲرسٕے وٲقف گوٚمُت۔ گوٚو، ژٕ چھُکھ سٲرسٕے وٲقف گوٚمُت۔ آ، تِم سٲری قتل چھِ مے کٔرمٕتۍ۔ مے کٔرمٕتۍ تِم سٲری قتل۔ مےٚ اوس تُہُنٛد خانہٕ برباد کرُن۔ ژٔری۔ رحمانن دِژے نا گوٲہی عدالتس منٛز۔ 14 ؤری دیاونٲونم قٲد۔ مےٚ مشنا۔ وَلہٕ، ژٕ تہِ گژھ تٔمۍ سٕے مٲلِس ماجہِ نِش۔ تِمن چھِ چٲنۍ سٮ۪ٹھاہ ضروٗرت۔ تِمن چھِ چٲنۍ سٮ۪ٹھاہ۔ ڈیڈی، ڈیڈی۔ افشانہ، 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 افشانہ۔ ڈیڈی۔ افشان، یہِ کیٛاہ کوٚرُتھ ژےٚ، افشان؟ ڈیڈی، گوٚو یہِ سورُے چھُ کرناوان ژٕے۔ افشان۔ ڈیڈی۔ افشان، پاے لگے وٕنکیٚس۔ ڈیڈی، ژٕ چھُکھ یوٗتاہ بوٚڑ، یوٗتاہ بوٚڑ گۄناہ گار۔ نہ، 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 بہٕ چھُس نہٕ گۄناہ گار۔ ڈیڈی۔ یہِ چھُ سورُے یِہِنٛز سٲزِش۔ ڈیڈی، ژےٚ کٔرنٲوِتھ بہٕ یوٗتاہ بوٚڑ گۄناہ۔ نہ۔ ژےٚ بخشی نہٕ زٕہٕنۍ۔ ژٕ ژَلَکھ نہٕ مےٚ ترٛٲوِتھ، افشان۔ My daughter. Fayaz, مےٚ دِ معٲفی۔ افشان۔ مےٚ دِ معٲفی، فیاض۔ افشان۔ ژٕ ژَلَکھ مےٚ ترٛٲوِتھ، افشان، ژٕ ژَلَکھ مےٚ ترٛٲوِتھ۔ نہ۔ تبریز خان۔ ژٕ ژَلَکھ مےٚ ترٛٲوِتھ۔ ودان کتھ چھُکھ؟ یہِ چھُے پننٮ۪ن اعمالن ہُنٛد سزا، تبریز خان۔ مہ لاگ أمِس پنٕنۍ مٕکٕرۍ اتھٕ۔ ژٕ چھُکھ قٲتِل۔ تبریز خان، دوٗر گژھ ییٚتٮ۪س۔ ژٕ چھُکھ ظٲلِم۔ یہِ چھُ چانٮ۪ن اعمالن ہُنٛد سزا۔ یہِ چھُ چانٮ۪ن اعمالن ہُنٛد سزا۔ تبریز، وۄنۍ چھُ چون ٲخری وقت۔ وَل، وَل لگا مےٚ تہِ گوٗلۍ۔ لگا، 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 لگا گوٗلۍ تبریز خان۔ فیاض، فیاض، بس اکھ موقعہٕ دِ مےٚ، فیاض۔ بس، بس تبریز خان، بس۔ چانہِ زندگی ہُنٛد انت ووت وۄنۍ۔ فیاض، فیاض، مےٚ دِ اکھ موقعہٕ بیٚیہِ۔ مےٚ بخش یہِ زندگی، فیاض۔ سورُے دولت دِمے ژےٚ، فیاض، سورُے بنگلہٕ دِمے ژےٚ۔ ژٕ ہٮ۪ککھٕ مےٚ دِتھ؟ دِن۔ ول، ول، ول دِن مےٚ مول۔ دِن مےٚ مٲلۍ سٕنٛز شفقت۔ میون مول، یُس مےٚ پتہٕ زُو اوس دِوان۔ ول دِن۔ ژےٚ کوٚرتھس بہٕ تٔمِس نِش جُدا۔ چون انجام چھُ موت۔ آ، دِن، دِن، ول دِن سُہ معصوٗم بیٚنہِ مےٚ۔ مےٚ دِن معصوٗم بیٚنہِ، ییٚمۍ نہٕ کِہیٖنۍ تہِ وُچھ، ییٚمۍ سورُے دُنیا وٕچھنہٕ برونٛٹھٕے قبر وٕچھ۔ دِنہٕ سٲزِش کٔرٕو نا تۄہہِ؟ تۄہہِ کٔرٕو نا سٲزِش؟ دِنہٕ، وَلہٕ، وَلہٕ، دِ مےٚ موج، دِ مےٚ موج، ییٚمۍ سُنٛد دِل بہٕ یَتھ اَتھَس منٛز پھیرنووُس، ییٚمۍ سُنٛد دِل مےٚ ییٚمہِ اَتھٕ کوٚڑ، دِ مےٚ سۄ موج۔ تبریز خان، چون اَنٛد ووت۔ تبریز خان، چون اَنٛد ووت۔ بخش یہِ زندگی، فیاض۔ گژھِ مےٚ؟ سورُے دولت دِمے ژےٚ، فیاض، سورُے بنگلہٕ دِمے ژےٚ۔ چون زُو!